تم تہ ونان کہ موت برحق لیکن سو ست یہ کت بیان کران کہ ملیو تسلیح مرن تو مالس برحق امس ات دہس پہ مرن مگر ہمن بینن مقابل امس اطمینان کہ مے گو مال سن ملاقات نصیب ہمن بینن تہ یت پہ یقین کہ مالس مرن یقینی مگر یس تمن پنہ طرف اطمینان حاصل کرنے خاطر کوشش پزہو کریں سو کوشش کر تمو تمن اندر تھوڑا سا دکھ روزان رسول اللہ علیہ الصلوۃ والسلام اس قانون دیت تر بنیاد اہدنا الصراط المستقیم اللہ تعالیٰ انسانیت پان ہیچناوان کہ تھی ژھڑو مے نعمت اور سو نعمت یتھی تھی حاصل گژھو سو نعمت حاصل گژھن چھُنہٕ کمال کی سو نعمت بچاون چھُ کمال ایمان میلیو یہ چھُنہٕ کمال کی ایمان بچاون چھُ کمال اللہ پاک کور یہ چیز بیان اہدنا الصراط المستقیم اگر اس سیود وتھ میلے شاید چھنہ اس دویمی چیزی ضرورت مگر اللہ پاک چھ دپان یہ چھ نصبی دعا صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین یس نعمت ات بازرس اندر لٹیر تہ موجود تم لٹیر یژھن تہندس ایمانس کن تہ طریقہ ضائع کریں مختلف ہیل مختلف تدبیر اختیار کر تاکہ یس تہ نعمت میلے سو نعمت گژھِ نہٕ تہندس قبضس من برقرار روزی تت من گژھن ز مداخلت اخ مداخلت کرن یہود بیاکھ مداخلت کر نصارہ دویمن آسان لفظن اندر یا تو ایسے حب جاہ یا تو ایسے حب مال بیت اگر آسان کرو یا تو ایسے حسد یا تو ایسے لا علمی کہ انسان کرنا ات نعمتس قدر تو اللہ تعالیٰ کیا تصور دیوان آگو حصول نعمت بیا گئی بقائے نعمت بیا گو حفاظت نعمت یم ترے چیز نعمت رٹیں نعمت بچاویں اور تات خلاف یم تہ سازش گھنی تم سازش ناکام کریں اور پنی نعمت بچاؤ ونکیک دور سی دور یم سات سورہ نصر نازل گو رسول رحمت علیہ الصلوۃ والسلام پہ تہ ہیکو بہ کینٛہہ تہ کت ورنت مگر مفتی صاحب برونٹ کن ام موجود پیوان ٹھہر ٹھہر ون یم سات یہ سورہ پاک نازل گو صحابہ کرام ساری خوش دین گو مکمل اسلامس مز غیر ون جماعت در جماعت مگر اتس اخ عظیم ہستی یم بچپن پر تا وفات رسول رحمت علیہ الصلوۃ والسلام مزاج سمجھمت یم افضل البشر بعد الانبیاء بالتحقیق حضرت ابو بکر صدیق رضی اللہ تعالی تمام صحابہ کرام مز یہ ہستی یم دہ یہ سورہ پاک نازل گئی باقی خوش حضرت ابو بکر صدیق غمس مز یہ لک دپن جمہوریت اکثریت کن گی تی وچو نا وچن کن سا دلیل کن اصل شریعتس اندر معیار دلیل یہ ضروری کہ کل آسن ہاتھ یکن تمن آس کھانا حیثیتی بے طرف آس کل لکٹ مگر تمس آس دلیل مضبوط اصل شریعت معیار دلیل سا دلیل گژھِ واقعتاً دلیل آسن ابو بکر صدیق رضی اللہ تعالیٰ عنہ پرژھن حضرت اکثریت خوش تھی کیا غم کس ماحولس اندر حضرتو فرمو تہ چھو نہ پائی ات سورہ پاکس مز کیا تھی چھو ام کس ظاہری تناظرس وچھان کہ اسلامس میلے ترقی یل کنی نعمتس ترقی میلے کمال میلے یہ ام چیز واضح دلیل صاحب نعمت صاحب کمال یم دنیا نیرون یہ ام چیز دلیل رسول رحمت علیہ الصلوۃ والسلام ووت یم دنیا نیرک وقت بہت تات مصیبت پہ ودان دویم چیز میں یہ چیز موجود یہ قرآن پاکن کور بیان یدخلون فی دین اللہ افواجا اسلامس اندر اچن غیر جماعت در جماعت تک میں سو وقت یاد یعنی پان فرمو رسول رحمت علیہ الصلوۃ والسلام اخ وقت وات میانس امتس مین امت نیری جماعت در جماعت اسلام مز نبر یہ اسلامس مز اچن یہ کر گژھِ ییٚلہِ عمل آسہِ اطمینانٕچ لُکھ آسن ایمانس بچاونٕچ کوشش کران ہر کن نیچو تو کوڑ کر کوشش اس گژھِ مٲلِس ملاقات گژھُن مرن تو یقینی مگر اس ملاقات سلسلہ یہ اطمینان ییٚلہِ نہٕ نعمت بچاونٕچ فکر کرو پتہ یہ اچانک کا حٲدثہٕ پتہ دپان لُکھ اسہِ حظ بچاو نعمت مگر تم ہیٚکن نہٕ بچٲیِتھ سُہ آسہِ حالت اضطراب اسلامس اندر اژُن یہ اخ الگ تصور اسلام نبر نیرن یہ زمانہ اضطراب اور یتھ دورس اندر اس موجود اچھا تصور ایمان مگر ایمان بچاؤن کوشش اس موجود بالکل تہ مائنسس من یہ ون دلس اندر اخ حسن زن اچھا دپان نہ یہ ثاو نماز ہُہ ثاو نماز ہُہ ثاو نماز شاید لکن ونی دینچ قدر
یعنی دینچ اصل فکر علماء عوامس برونٹ کن پیش کرن تچو مائنس در مائنس 1 رزلٹ غور چھ پنس مذہبس پنہ فکر یہ پابند بہت پتمہ پھر علاقہ ترالس مز أکس جائیں پروگرام خاطر پکان توڑ تھی پانس پہ توڑ سکن ہز برادری تہ موجود میانے گاڑی مز سکن دیت ات میں تل پنہ حیثیت پتہ دپن کوٹ گھن تو الیک سلیک پتہ ون ست کت دپن مسلمانوں کر رسول رحمت علیہ الصلوۃ والسلام سی 100% دگا کہ مسلمان آز عالمگیر سطحس اندر ذلیل قوم یون تصور کر مسلمان مانے نہ مانے مگر حقیقت یہی ہے پتہ ون تم ہزارہ وجوہات ون حض مگر بنیادی وجہ ون دپن مسلمان گو مالک یوتہ زیادہ غلام کہ یہ ات مالس حفاظت کر پنن تمن رشتن ہز قربانی دیوان یمن رشتن بنیاد ربن پان ترو یا یمن رشتن بنیاد انسانن پان ترو اخ رشتہ اس گر پہ ملان مول موج بین بوے وغیرہ بیاکھ رشتہ سہ سانہ اراد بنان خاندان ہند رشتہ اولاد ہند رشتہ یمن دون رشتن ہن بنو یہ دشمن کیز امس گژھِ مال و دولت محفوظ روزن اور پتہ ون تم پن کت دپن سون فکر کیا دپن سون قانون یہ اگر اس علاقس مز کھانا غریب آس وری پتہ تیوتہ پونسہ کڑان اگر گامس مز 4 غریب آسن تیوتہ پونسہ کڑو ین ولس ورس مز گژھن یم غریب 4 بچن مگر مسلمانن ہند قانون کیا یمس کانس ربن ترقی کر یہ جلدی آسان تمن 4 نش درایومت تلاش تیت کا تعویز یمن گژھِ پرٛینہِ پٮ۪ٹھے یُن بۄن وسُن یمن گژھِ نہٕ گرس کینٛہہ بچُن پتہٕ کتہِ گژھِ غربت ختم مسلمانن چھُ قانون کہ اسہِ گژھِ دولت ختم گژھٕنۍ ییٚتہِ گژھِ نہٕ کانٛہہ امیر بچُن چہِ جایہِ کہ غربت کرو ختم یہ کیا معاملہ چھُ یہے ییٚمہِ ساتہٕ یم اسباب سٲنِس معاشرس اندر گژھن لُکھ گژھن دین نش پانے دوٗر انتقامُک ماحول آسہِ اضطرابُک ماحول آسہِ مفتی صٲب بہت برونٹ کن موجود قرآن پاکس من دعا ربنا آتنا فی الدنیا حسنہ وفی الآخرت حسنہ وچو اللہ تعالیٰ سن مزاج کیا دین آو دویمس نمبرس پر بیان کرنے یلی اللہ تعالیٰ بیان کر سکرن گوڑنت کیا دنیا ربنا آتنا فی الدنیا حسنہ اے ربا اس کر دنیا آتا مگر رت یلی انسان اس پلو پوشاک ایسی یہ کری امامت یلی تے رپی دعا ایسی تیلے ہیو زمین تیلے بنیو ہیوس مسجد تیلے کریو پگا اعتکاف تیلے بوزیو پگا ختم قرآن تراوی یل نہ رپی دہ چندس آس پہ زیوٹ پروگرام بنان ون کرو عبادت ون مالیت باقی چیز یہ خیال استو محال استو یلی اسلامس مالیت مضبوط آس یقیناً یہ مسلمان قوم آس عبادتس مز مضبوط یلی یہ غربتن پتھر پومت آس وقت وات یہ کہ اسلام سودہ تہ کرت اور یہ فرما رسول رحمت علیہ الصلوۃ والسلام اضطراب زمان آس سو کال شنگ مسلمان بحالت ایمان صبح وات بحالت کفر وکان رجل یبیدین بعرض من الدنیا قلیل دہن پانسن ثن اسلام کنت کس یعنی امتک نوجوان یعنی امتش موج تو کور وہ آج کا دور چل رہا ہے یہ اضطراب زمان امہ خاطر لازم تو ضروری یل اس نش نعمت بچاؤ بہ کرو تہ پنہ ماحول اعتبار کت عرض اچھنا یت وچی ایسے اللہ پاکن فصل کورمت عطا ژوٗنٛٹھ اللہ تعالیٰ کرنس حفاظت یل اس پگہ یہ ژوٗنٛٹھ والن قسم قسمچ کوشش کران گۄڈنیٚتھ کرہوس پیکنگ کرہوس یا پیکنگ کرنے برونٛٹھ کرو گۄڈنیٚتھ کوشش ات ما آسہِ سۄ داغدار ما آسہِ سیمہِ دار ما آسہِ سُہ کڑو نیبر اکھ نمبر ژوٗنٛٹھ کٔرِتھ أسۍ چھِ پیک کران پتہٕ چھِ سٹور کران سۭتۍ چھُس دوا پُڑے پُڑے تہِ تھاوان وۄنۍ زن ترٛایَن علماہن سوال کہ گگُر مارُن چھا جٲیز کِنہٕ ناجٲیز سۄ چھِ اَسے پاے اَسہِ کیٛاہ چھُ وَنُن مگر گریٖستہِ چھُ پانس پاے مولوی کیٛاہ دی جواب مگر گگُر مارُن چھُ ضروٗری سُہ چھُنہٕ جٲیزس پرٛاران سُہ کوٚت چھُ ووتمُت آسان ضروٗری تٔمِس چھِ پاے آسان یہِ اکھ ژوٗنٛٹھ بچاونہٕ خٲطرٕ چھِ مےٚ پوٗرٕ ؤرِیَس پیٚمٕژ محنت کَرٕنۍ اگر یہِ گگُر زِندٕ روٗد یہِ دی نہٕ میٲنِس ژوٗنٛٹھِس محفوٗظ روزنہٕ نہ ہٮ۪کن بہٕ کوٗر نکھٕ وٲلِتھ نہ ہٮ۪کہٕ بہٕ عمرہ کٔرِتھ نہ ہٮ۪کہٕ بہٕ حج کٔرِتھ نہ باقٕے پروگرام وۄنۍ کتہِ چھُ مولوین پرژھُن گگُر مارُن چھُ ضروٗری کیٛازِ ژوٗنٛٹھ چھِ نعمت یہ نعمت میلے یہ چھوٹی نعمت ہے ونی نعمت بچن چھ بڑ نعمت یہ کت کڑ بچہ ات تدبیر اختیار کریں ات تھو دوا پڑ تہ تھوس باقی چیز ژھل تہ تھوس تاکہ گگُر گژھِ سن سرمایہ ضائع کرن مگر امس مسلمانس گو کیا یس نعمت اللہ پاکن کائناتس من ساروی کھوت لا مثال نعمت یت اس ایمان ونو یت نعمتس محافظ حضرات انبیاء بنے یت نعمتس محافظ حضرات ملائکہ بنے
یت نعمت برونٹ پکنان والے حضرات صحابہ کرام تمو دت ہر قسم قربانی اور یہ نعمت ووت اس تام ات مومن دپان نہ میں کاشر سہ کلمہ پڑھمت اگر شیطان ہتہ پھر برونٹ کنی سہ ہیکہ میں گمراہ کرت کیسے ممکن ہو سکتا ہے یمی ارتداد یمی کفرک انجیش صحابہ کرام پانس پہ محسوس کران اگر نہ اللہ تعالی سن فضل برونٹ کن یہ بار بار تم پنس ایمانس سوال کران سنس ایمانس مجھ تیزہ کی کمزوری آمس یت پگہ نفاق ناو پی معمولی اس ایمانس اندر یا اعمالن اندر اکھ سہ کیفیت بدلن صحابہ کرامن دپان شاید یہ تو رود نو ایمان اس اندر موجود اس اندر چھن ایمان ہی آسن اس تس سمجھن کہ ہمارے پاس ایمان ہے لہذا یہ دور اضطرابک دور پن تعلق وقت کڑو میں نے عزیز دوستو دجالی دور کیا پتہ تیت حادثہ ما یہ یم سات نے پنس پانس ہیکو پتہ حساب کتاب دیت پن ایمان ہیکو نس تم طریق بچائت کی اگر پگہ اس آخرتس اندر کامیابی میل سو میل اس ایمان کسی بلبوتس پہ امہ خاطر ہر اعتبار کوشش کریں جمعہس ازیو نہ پرارن کی جمعہ دین مفتی صاحب یم کرن نصیحت وتم 7 دہ تو 7 رٲژ ات من صرف 1 گھنٹہ بچن اس علماء نش نصیحت بوزان باقی اس وقت زیوٹ ملان دپان نہ سنس ایمانس گھن ضائع تو بربادی فضل عملس اندر حضرت شیخ الحدیث رحمۃ اللہ تعالی علیہ حضرت حنزلہ اور حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ سہ اخ واقع بیان کران روایتن اندر موجود یم سات حضرت حنزلہ فرمو کہ مے اندیش پنس پانس پہ نفاقک دون درے نبر پور بازرس کورک ناد لکن ہین حضرت حنزلہ امس اندر آو نفاق العیاذ باللہ بت سمکھے ابوبکر صدیق رضی اللہ تعالیٰ اے حنزلہ تھی کیا یم کت بیان کران حضورن ہند صحابی ہے کہ منافق ٲسِتھ فرمونس ژٕ کت وجہ پہ پنس پانس ونان میون ایمان گو متاثر فرموک یل بہ صحبت محمد عربی علیہ الصلوۃ والسلام من موجود چھس آسان تیل چھس بہ دنیا نش بالکل غافل گژھان تیل چھ مے مکمل توجہ پنس خالقس کن روزان لیکن یل صحبت رسالت ختم چھ گژھان بہ چھس نبر نیران سو کیفیت چھ مے کم گژھان پنن بٹن ست چھس لگان دین چھم نہ ختم گژھان مگر تم اثر چھم نہ تیتھ روزان کہ یہ کتھا روزان رسول رحمت علیہ السلام حضرت ابوبکر صدیق کو فرمو اگر تہ ات سمجھان یہ گو نفاق مے سہ معاملہ سب مے سہ کیا سپدان دونوے گئی پن مصلحت رسول رحمت علیہ السلام یا رسول اللہ اس یہ معاملہ سپدان حضور کیا جواب دیت فرموک تھی انسانی دنیا مز روزان انسانی دنیا مز انسانیت ز درجہ یا تو امت یا تو نبوت نبوت ایمان زا ٹھہران یہ بڑھتی روزان امیک درجات دہ کھو دہ ترقی کران مگر یس امت ایمان معیار ات کن سات ہرد سونت ات کن سات ہرد سونت چھٹی وندہ آو تہ تہجدس تہ پابندی اکس عام انسانس سپدی یہ معاملہ لیکن اس تہ ون کہ سانس ایمانس گھس اکے کیفیت روزن یہ ایمان معیار ملکن ہند یہ ایمان معیار کہ تمن 24 گھنٹہ اللہ تعالیٰ سندین تمام نعمتن پہ مکمل نظر انسان دپی آز وچھم یہ پگہ وچھو ہو رات وچھم یہ کالکت وچھو یہ مگر یل اللہ تعالیٰ سن تمام نعمتن ملکن برونٹ کن انسان سن کیفیت ہیکہ بدلت ات سوری برونٹ کن یم تہ رنگ یم تہ میک اپ اس ڈیکوریشن سہ سوری برونٹ کن اتھی دم کا مثال یہ کن اش پھرو یہ ملکن ہند ایمان معیار تہند ایمان معیار اکس جائے روزان یل تھی دپیو اس گھو ہوتی تتھی آسن نیبر تتھی آسن تیل وسن پہ آسمان پہ ملک تم کرنو تھی زمینس پہ سلام تو مصافہ کیاز تھی روزو تیل انسانی شکل اندر حقیقت من ملک تھی سی سپدی یہ چیز وچو مسئلہ اس کہین مگر فکر اس پنہ ایمان کہین گئی نا تبدیلی ایمانس آئی نا ذرا برابر تہ تبدیلی مگر تیل تس پنہ ایمان ییژ زیادہ فکر حنزلہ بیان کران مے ما گو ایمانس کیا کن قسمک نقصان ابوبکر پان فرمان مے ما گو ایمانس نقصان یل مفتی صاحب پرسو یل ہوئی صاحب پرسو سہ دپہ نہ سون ایمان چھ کمزور اس چلناون شیطان کپر دیوان لبڑ کن مگر دوستو یہی بات تو بڑی غلط فہمی یہ بڑ بار غلط فہمی یل انسان نعمت رٹ پتہ کرن بچاونچ کوشش تہ پتہ روز اطمینان کس ماحولس اندر یہ تو گمراہی تو مسا سمجھ لہذا ام چیز خطر کرو فکر دجال ین وول دجال سن دور قریب تم تمام تدبیر موجود یم سنس ایمانس ہکن مکمل برباد کرت یل اکس انسانس بت کن آئی ام چھ بت پنہ طرف کھانا سپورٹ تھومت کہ یم سۭتۍ بت بچہ امس پھٹیا بت کن نا یقیناً پھٹس زخمی گھس بت
वन दपि यूता ज्यादा तवक्कुल वोल यह दपि और चलन कन चलन गोल चलन बह थो हिफाजत खतर कह दिफा की पत दपि मे नसा यी कन कलस ये तो अल्लाह के कानून के खिलाफ है रबन कानून थोमुत असबाबन हूं काम यु कन यी बुथ अगर न बुथिस कह चीज हिफाजत आए बुथ फट यही तो मसला है बुथ ईमानस पे बुथ कुफ्र की तरफ हमल गसन नौजवान पन ईमान बचाने खतर 10-5 हज मेहनत कर्म यह दपान बह योर तूमिन बह और वापस मूमिन फिर अलियाज़ुबिल्लाह हुजूर का ये फरमान गलत है कालशंगी इंसान मुसलमान सुबन वत काफिर फिर ये बात गलत है यह कत गलत यह हकीकत वनकस तम नौजवान ब्रोट कुन यम सा तम पन दाद कांगड़ वनान यम वन तिमन चीजन पर्द कर तम अवामस ब्रोट कन अनान नत बड़ बार अक्सरियत नौजवान हज इस्लाम ोप कर नबर द्रमित और तिमन एहसास गोमुत अल्लाह ताला कर सैनिस ईमानस हिफाजत कोशिश करो सारी हजरात युकुन मा गो बहुत रेश सफेद रबस मे पे रहम करम अल्लाह ताला मुस्तगनी अल्लाह ला यहताजु इला शैइन मा कान तूजद फि दुनिया कत्तु यह दुनिया में लबन कर सो बड़ मखलूक अंबिया या लकट मखलूक अल्लाह ताला कैसे हुन मोहताज अल्लाह ताला तेल अल्लाह ताला खालिक ये मखलूक रोब तेल रोब ये कायनात अकीदन किताबन मज यम तस्वुरात मुकम्मल तरीका अंदर पर्नावन रोब तेल रोब ये कायनात यानी कि कायनात तस्वुर तो सान जहनन मज बन वो कि ये अल्लाह ताला सुन वजूद रोब मुस्तगनी बेनियाजात समझ जात तम कंस मोहताज मामलात सन ताल्लुकात सन लेन देन सोन लिहाजा अस पे पन मामलात बेहतर बनावन ये अलाव पे तरक्की करें दरस कुरान दरस हदीस तज़किया नफ्स उलमान सोहबत खानकई निज़ाम पन मामलात बेहतर बनावन अगर युत रोज हफ्तस मज ओड घंटे तेल रोज नहीं इस्लाम फिर एक मजबूरी है बनाओ गो जुम्हस मे दियन लुख पाम वन द्रे सारी नमनमत नफर बह कस बेहम गर इबादत सो यस गर दी बेहन हर वक्त गि यही फिक्र आसन कि बह गोस ना अल्लाह ताला सं रहमत निश मायूस गसन अल्लाह ताला कर तह दस्तगीरी अल्लाह ताला कर मे दस्तगीरी व आखिर दावाना अनिल हम्दुलिल्लाहि रब्बिल आलमीन।